السلام عليكم ورحمة الله. السلام عليكم. وعليكم السلام. وش سؤال محترم عبد الغني صاحب؟ جناب عبد الغني واتر حال بيت جناب جناب عرض شمش اسلام باد بيت جناب شاري كونسل شايسي چلن اهل سنة والجماعت آتمنش مفتی انترام داوو تو اسی نوٹ ووٹ کھول مطلع کیا ضرورت پر نوٹ کھاڑن ممبری پا آگس بیٹھ وائن کھول تو وائن کیا کر رہا ہوں شرن گناہ چھو تے کھول اتکل دریل چھ شرن چھا جائے یزی نوٹ کھاڑن ممبری پا آگس بیٹھ چھا جائے تو انتو اچھا دریل حضوری پاک زمان پیٹھ جو کام چھا کھول مطلع حضر نوٹ اتھ ممبری پا آگس بیٹھ اچھا تو یہ کریو لکن بوٹ کے روجو تو یہ کریو میڈیا سے پھر تو یہ ویڈیو دیتو سوشل میڈیا تو یہ کریو روجو اور ایسا کریو گالتی اپنے کیا شو احمد اسمہ ترو نا تو انتشار کیا انتشار تھے کیا انتشار تھے کیا انتشار گو اس پر عبدالغنی صاحب تو خدا جانے والی کتاب تیسو پارن تو حضور پاک صلی اللہ علیہ وسلم دور پر اجکتام کری تو ثابت کنی شے چھا کنی حدیث مز کنی کتاب مز کانسی صوفی بزرگ اسنی تیمو چھو نوٹ کھوڑ مو پیر اگر کنی شے ثابت ہے جی تو دلی نا تیچھو نگیر تیمی کس پر کھوڑ دائی آر گو بیون اکسی جائی کن جائی دی کارا فون اس پر شای مکاسی وان دارنے وان حض دیر کار اسمت ہون گر وان حض کار بیو حض کار کیا جی مہمان دیر گھر مہمان دیر گھر مہمان تو مہمان گو چشمن پہ سب الگ مسئلہ ادھر ماجد شریف مزے جمعہ شریف مذانس مزے فون پہ تھی ساری سمو مفتی مفتی صاحب سہری سمے کن جائے اتنی کرو کتھا باتھا مارو اکس اچھا خدا نے جیسے لڑائی کریں اس کرو کتھا باتھا اتنی وچو کیا دل ہے ون ون تھی بسم اللہ کرت کار صاحب کار سم کیا جمانا یہ تو ہی ضرورت تو ہی سمراو یہ تو ہی ضرورت وچھا تیل شو آج نہ تو رہیم اچھا کرو کم آتھوار دو فروری گڈنی آتھوار صحیح ہے اسی ترے گو جمعہ تو ورگے بٹوار پون سیور فروری پون فروری مو واتر حال اتنی کرو کوئی مدار واتر حال کرو کا مسلے اد حض تیل کر فونس پہ مسلسل مان تم ون بہت فونس پہ سمرو بوز ارشم جوائن فون پہ سمرو ساری مفتی کتن گمن لال چوک امہ خطر سینٹر پلیس کشمیر کتنے سمو پہ یہ سا یہ وچو کت بات کرو اتنے آمنے سامنے یہ کیا خدا جی نجات اچھا کی سی جاتی کریں جاتی نہیں ات کرو جاتی ارگو اگر تھی شوق اگر تھی اسلام درد سے تو یہ کم چھو ات من اسلام درد گو تیل گو نیر بہادر پہ مجاہد پہ اصل مزن وچو کیا دلیل آئے جہاد کرو واجب جہاد کرو اچھا کی شمشیر تو نہیں اکس سر کار بات کرو بازر تماش وچن خلط یہ بوزن پہ حقیقت کیا فونس پہ کیا کیا ونان تمہیں ٹھیک ہے جگہ جگہ کرز پہ کر انفارمیشن پہ کر پہ آپ انتظام تمہیں مسجد سن کر سو کر میں انفارمیشن وچو کیا کر بہت جناب ونکس انفارمیشن ون جگہ ونکن ون سہ کر سوز مے تمہ سات جگہ کر زی تمیک بندوبست کیا یم سات زن نفر کن جائیں سمان کت بات آپ کریں تک گھان بازی تیزر تھی بازی گھن تیز تمہ دون کیا دلیل روز نمو تیزر ذمہ داری تر پہ گھنٹہ کھانا تیزر گھنٹہ اچھا لڑائی بنانا اچھے تجرب گمت پتھ کن بہت دن عمر یہ تجربہ چھ پتھ کن گمت کیا مے نش تھی کھانا مسلہ آن شرح یا بیس پتہ زفریق آن قدرتی گھان تیزر لہٰذا یہ بین الاقوامی چھ کی یہ کائنات مسلہ امہ خطر پہ سٹیج کر سینٹر پلیس سے مے باسان کشمیر سے راجدھانی سے شہر اتنی کر سو تمام مفتی یہ کتاب ان سارے ستھ تھی کتاب آنو بہت واسی تھی بڑی پھیرن لگ وچو کیا دلیل بسم اللہ کرت کرتو آج آتوار چھنا تیل آتوار یس پانچ فروری یو آتوار بھی کرو انشاء اللہ رحمان کات اچھا اچھا تیاری کر بہت شرعی کاؤنسل جموں کشمیر کے طرف تھی دن دعوت اس پانے ون جناب علی شرعی کاؤنسل کس بہت تعارف تہن گور وا کم شرعی کاؤنسل تہ کس شرح کھوت نقص بہ وانا تھی گوڑا وجہ شرح نہ نقص کھوت چین پہ کھانا وچا یہ کاؤنسل کس امک ممبر وچا بہت کیا کران کیا دلیل بہت ٹھیک دلی تین من نہ مدرس پورمت نہ استاد جانے تعلیم پورمت گیون چھ ونان پیڑ پہ زنان مہین چھ لوڑ سے چوب دن فقیر ون لکھے چھ پار بھر ساری تھی دپان لال چوک سڑکہ پہ اس کیا لال چوک ولان نور باغ گھو نور باغ کرو تک مدرس نور باغس گھو مدرس پہ تھی کرو کت
أسۍ چھِ اہل سنت شرعی کونسل کہِ طرفہٕ تۄہہِ مودبانہٕ گُزٲرِش کران أسۍ آسو نفر دہ یِما پنٛداہ یِما کٕہٕنۍ باولہٕ گژھِ نہٕ لڑٲے گژھِ نہٕ حل گژھِ نہٕ تَمہِ نِمو ذِمہٕ دٲری أتی کرو کتھ کُٹھِس منٛز ہیٚکان چھِنہٕ یِژھ کتھ کٔرِتھ دُنور باد پوٗر باد ہیٚکہِ نہٕ یہِ ہیٚکہِ بازرس منٛز کتھ کٔرِتھ سٲری تِم بوزن دٔلیٖل کیٛاہ روڈس پٮ۪ٹھ کرٕنۍ کتھ روڈس پٮ۪ٹھ چھا کتھ کرٕنۍ لال چوکس روڈس پٮ۪ٹھ نہ روڈس پٮ۪ٹھ نہٕ روڈس پٮ۪ٹھ کیٛازِ کرو تیٚلہِ کتٮ۪ن دیٖنٕچ کتھ پارکہٕ چھےٚ نہ پارکہٕ پارکن منٛز چھُ حظ ونٛدٕ اورٕ چھُ شیٖن شیٖن چھُ ییٚلہِ تہِ مُسلمانن ہُنٛد جذبہٕ چھُ شیٖن کیٛاہ کرِ ییٚتہِ ٲدۍ یہِ ہسا یہِ راہُل گاندھی شیٖنس منٛز اوس سیٲسی تقریٖر کران تہٕ اَسہِ کیٛازِ کرو نہٕ مذہبی راہُل گاندھی یس کیٛاہ چھُ کرُن یہِ چھُ دیٖنی مسلہٕ دُنہِچ کتھ کرو دُنہِچ شیطٲنِس کتھ شیٖنس منٛز تہٕ أسۍ کیٛازِ کرو نہٕ دیٖنی کتھ یہِ ہسا ییٚلہِ تہِ جذبہٕ چھُ اسلام وَنان تُہۍ چھِو فرار کران برونٛٹھ کُن یِنٕچ تُہۍ فرار کرنہٕ اختیار شیٖنس پٮ۪ٹھ دِمو پتھ اتٮ۪ن لگن گٲنٛٹہٕ زٕ گٲنٛٹہٕ ژور لگن دۄہ تہِ ہیٚکہِ لگِتھ بہٕ حظ تام یوٗتاہ پتہٕ دِمو شیٖنس پٮ۪ٹھ بیٚہمو کتٮ۪ن تتٮ۪ن یہِ گژھِ نا بہتر ییٚلہِ پرارس شیٖنس تہٕ بہٕ چھُنہٕ شیٖنا دِنا نہ اَسہِ کَتہِ تیٚلہِ کٔرِو تُہۍ رُجوٗ تُہۍ کٔرِو أتھۍ مٮ۪مبرَس منٛز بیلان مےٚ سا کٔر غلطی مےٚ کھول نوٚٹ مٮ۪مبر کر آیہِ قرآنَس منٛز چھا گٮ۪وُن کیٛاہ حظ فٲضِل کلام حظ ژٕ حظ چھُ کران یہِ بوز من کالا فِل قرآن بِراہی فل یتو گوٚو مقدو فِل نار حظ حدیٖث پاکِس قرآنَس پَنٕنۍ تعویٖلات کَر چھِ سارے پَنُن ٹھِکان جہنمَس منٛز اَتہِ نہ حظ چھُنہٕ گٮ۪وُن آپ چھُ جِسنی قرآن کے بارے میں اپنی راے سے کہا وہ اپنا ٹھِکانہ جہنم مےٚ ڈوٗنٛڈِتھ سورہ حجراتس منٛز چھُو تۄہہِ وُنہِ آیت پران تَتہِ چھُو پران لوکانا تَتہِ چھُ سُہ چھُ لکانا خیرُ لون اَدٕ پَنُن ویٖڈیو وٕچھِو تُہۍ کیٛاہ چھُ تَتہِ پران وٕچھ دَن پَنٕنۍ ویٖڈیو وٕچھِو تُہۍ کیٛاہ چھُو پران تیٚلہِ لوکانا اس لیے اگر تۄہہِ درد چھےٚ نا اُمتس منٛز گوٚژھ نہٕ فساد وۄتھُن کیٚنٛہہ تُہۍ ؤنِو جلدی ڈیٹ کَتٮ۪ن کرو کَتھ أسۍ یِمو برونٛٹھ کُن برونٛٹھ کَنۍ کرو کَتھ یہِ وٕچھو اخبارس منٛز اگر تُہنٛزٕے کَتھ آسہِ صحیح جینوَن اگر تُہنٛدُے آسہِ صحیح اَنسا چھُ جٲیزٕ نوٹ وغیرہ کھالو أسۍ تہِ کرو تۄہہِ کُن رجوٗع یا شیٖن ؤتھِتھ سُے گژھِ دوٗر ییٚتٮ۪ن وٕنکیٚس اُمت اِنتِشارٕچ شِکار وٕنکیٚس أسۍ سٲری اَتھ منٛز تَزَبَس منٛز دَپان ہے عبدُل غنی وَرٲے صٲبَن ہسا کھول نوٚٹ اور أمۍ کیٛاہ کوٚر یہِ سٲری اُمت چھِ وٕنکیٚس تَزَبَس منٛز وۄنۍ کیازِ تھاوو أسۍ یہِ چھُ شیٖن ہور مارچَس تام کٲم تیٚلہِ ٲسۍ بہٕ وَنان أسۍ حظ کرو وَتہٕ مسجِد شریٖفَس منٛز اَدٕ حظ وَلہٕ پُلوامہِ کرو جامع مسجِد شریٖفَس منٛز کَتھ پُلوامہِ کیٛازِ کرو یہِ کرو سینٹرس پٮ۪ٹھ کَتہِ کرو سینٹر وۄنۍ سینٹرس کَتہِ کرو ییٚتہِ شہرے شہرے کر سینٹرس ییٚتہِ کُنہِ پارکہِ منٛز کرو وَلہٕ اِکرم مسجِد منٛز کرو أسۍ لال چوک کرو اِکرم مسجِد منٛز کیٛاہ کرو تَتہِ کۭتیاہ واتن اِکرم مسجِد منٛز تَتھ منٛز لُکَس پاس جُمعہ پَران سُہ حظ بٔڑ بار مسجِد وَلہٕ وٕچھو کر ژٕ صحیح کُنہِ جایہِ کٔرِو تُہۍ پانہٕ ؤنۍ کَتھ مےٚ چھُ کٔرِتھ ڈیٹ وٕنکیٚس تُہۍ ؤنِو مےٚ جواب تُہۍ کیٛاہ چھِو وَنان مےٚ چھُ کٔرِتھ ڈیٹ اَسہِ چھُ پانہٕ ؤنۍ کَتھ کٔرِتھ اَسہِ کَتھ کٔرِتھ عبدُل غنی صٲبَس سۭتۍ کرو کَتھ اگر عبدُل غنی صٲبَن وارٕکار اَسہِ دیُت مَسبت جواب بوڑا اَہن سا برونٛٹھ کَنۍ کرو مُلاقات تہٕ أسۍ گژھو عبدُل غنی صٲبَس نِش بطور مہمانٕے بٔنِتھ اگر توٗرۍ وَنان وَترحال أسۍ گژھو توٗرۍ تَتٮ۪ن کرو کَتھ اَسہِ چھُ کوٚرمُت مَشوَرٕ وَن حظ تُہۍ وَن حظ کَتہِ اَصٕل مین چیٖز گَرَس منٛز کرو حظ بہٕ دِمہٕ گَرٕ دعوت حقٕچ کَتھ یۄس آسہِ تَتھ کیٛاہ تَتھ چھا گابرُن سُہ ہیٚکو کُنہِ بِلکُل کَڑنُے چھُ تیٚلہِ ؤنۍ تو شوق شوق نہٕ اَصٕل اَتھ منٛز چھُنہٕ شوق چھُنہٕ شریعتَس منٛز چھُنہٕ شوقُک مداخلت اہن حظ یہِ چھُ اُمتَس منٛز وٕنکیٚس فسادُک مسلہٕ یَتھ منٛز چھُ اَسہِ کَرُن حل یِمن یہِ مسلے گوٚو تہٕ گوٚو کیٛازِ یہِ چھُ کَرُن حل بیٚیہِ کیٛاہ چھُ تیٚلہِ حظ ؤنِو تُہۍ ڈیٹ ؤنِو تیٚلہِ کانٛہہ سا ڈیٹا ؤنِو کِتھ پٲٹھۍ وَنان چھِ ڈیٹ ژےٚ چھُے کَرُن بِلکُل أسۍ چھِ شرعی کونسل پٮ۪ٹھ اِسلام آباد تیٚلہِ کرو بیٛاکھ چیٖز حظ مرکزی جامع مسجِد شریٖف چھِ جِناب علی سرینگرس منٛز تَتی کرو آرڈر کَتھ پٮ۪ٹھ حظ چھُ اَسہِ حظ وۄنۍ گورمینٹس گژھُن گۄڈٕ پٔرمِشن خراب گژھُن کَتھٕے نِوان چھِ أسۍ ذِمہٕ وٲری أسۍ کیٛازِ کرو أسۍ اگر نفر وُہ دِمو أسۍ دِمو نفر وُہ وٕچھ حظ عبدُل غنی صٲب تُہۍ حظ چھُو فرار کَرنہٕ اِختیار تُہۍ نہ حظ چھُنہٕ یَژھنٕے برونٛٹھ کُن یُن تُہۍ چھُو فرار کَرنہٕ اِختیار اگر أسۍ نفر زیادٕ تۄہہِ دَگ آسوٕ شرٲے دَگ آسوٕ تُہۍ یِیِو نا برونٛٹھ کُن اَہن سا ؤلِو کَتھ مگر تُہۍ چھُو دَپان گۄڈٕ أنِو پٔرمِشن گۄڈٕ کٔرِو ہُہ چیٖز گۄڈٕ أنِو لیکھِتھ پٔرمِشن مگر یہِ چھُنہ مسلہٕ کَرُن یہِ ہسا یہِ حال یِتھ پٲٹھۍ اَصٕل پٲٹھۍ مسلن ٹھیٖک پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ ویٖڈیو چھُو آن لاین یَتھ فیس بُکَس پٮ۪ٹھ چَلان تۄہہِ چھُ آسان جُمعہ دۄہ اَتٮ۪ن ویٖڈیو کیمرا لگِتھ تُہۍ چھُو پوسٹ چھُکھ تُہُنٛد کھسان یَتھ پٮ۪ٹھ فیس بُکَس پٮ۪ٹھ یِتھٕے پٲٹھۍ تھاوو أسۍ اَتٮ۪ن لایِو تھاوو لٲگِتھ بال تامہِ ہِنٛز ٹیلہِ کَتھ باتھ کرو پانہٕ ؤنۍ تُہۍ وَننٕے چھُ أکسٕے جایہِ بیٚہمو اَکی نَٹہِ چٮ۪مو ترٛیش چاے دان تہِ چٮ۪مو یَکجا اَسہِ کیٛاہ لڑٲے چھِ کَرٕنۍ تٔتھی کرو کَتھ آن لاین تھاوو جٲری تہٕ تیٚلہِ چھا آتھوار صحیح صحیح کَرٕ یہِ اَسہِ کوٚرمُت پَنٕنہِ آیہِ وۄنۍ چھُ اَسہِ صرف عبدُل غنی صٲبنٕے جواب ضوٚرَتھ آتھوار کیٛاہ کَرٕ ژٕ صحیح پانَے ہیوٚتمُتے تہٕ وَن حظ کۄس وار تُہۍ ؤنِو حظ کۄس وار اَدٕ حظ تُہی فرمٲیتو کۄس وار تُہی فرمٲیتو کۄس وار تُہۍ ؤنِو اَتہِ گژھن میٖڈیا وٲلۍ آسٕنۍ اَتہِ گژھِ آسُن اَتہِ گژھِ جج آسُن
بالکل کیا کتھ کر اتہ شرعی جج آسن یس یہ چون تہ بوز نیون تہ بوز ون حال تری شرعی جج کوشچن ون حال کر ون حال مکم مکم جج چھ بی جی گو تو ہیا نو اسی انو جج تہ میڈیا تہ انو اس اس کرو انتظام میڈیا تہ گلستان چینل تہ میڈیا ول سری اسی سچن ول تہ گسن اسن جناب بیری تہ اسی بھرپور انتظام میڈیا مگر یتھے ونتو ڈیٹ ونی کر کریو پر ونجن می ڈیٹ کر کریو کیا کریو مگر جنیش گور انفارمیشن واتن کاغذی طور تیلس گر تور گرن تہ کاغذی طور تحر نام کیا گھن باضابطہ پرمیشن بہ کس پہ مشن پرمیشن کتنا گڑھ ونتو می پرمیشن کتنا یہ پرمیشن حسے میون وصل فونس پہ مسئلہ بہت دمے لکھ تحریری پرمیشن میون لڑائی جگہ روز بلب گھن بہ روز ذمہ داری دمو اس پنتہ نفر مفتی یعنی کر اٹھووہ نفر دمو تھی لکھت بارہمولہ سری نگر اسلام آباد پلوامی پنتہ اٹھووہ مفتی یعنی کران دینی تے بسنت لکھت پہ لٹر پہ تو روز ذمہ وار لڑائی کوئی تسن فساد کرنا تین کی کریں دینی کار یہ مسئلہ اچھا تو ذمہ داری تھی کر تھی گھنٹہ ون سمبھو ساری مکٹر فکر اکس کرو کات ون دن آئی دن تیار مگر تھی ماننے نت کتنے بس دن آتوار پانچ فروری نور باغ کرو کات مگر مت بو اقرا مسجد مز کرو کات تھی ام خطرے تیار مے ون جامع مسجد مز کرو کات تھی دن ویسے گوڑ پرمیشن ہپ یپ تھی راہی فرار کرنا نش تیار اخ رابطہ ضبط گھر آن قونونی یہ ڈوجت گھن ات من گھن کن تہ جائے اس کت گھن یہ خدا نجات زدس من یہ قونونی زدس من انتشار کی گھن گھن بہت بہت ون کہ خدا نجات وچ انتشار ذمہ داری نی نا اس بہت دن کن قسم انتشار گھن کی اگر انتشار رپ گھر سر اس پہ گھن تہ پہ کھین تھی تھو تحریر میں لکھت تھی بری ذمہ امداد ڈیٹ ون کھانا تھی بیٹھ بہت ڈیٹ دن یہ کنہ سات میری انتحری طور کیا لکھا ٹھیک تیل کر یہ جناب علی آج سہ ترہ پگہ گو اکت فسٹ تیل کرو یمو تیل پانچ فروری گوڑ تہ تحریر نام آتوار پہ تھو ثندروار دہ بہت تم اگر تھی جواب بہت نا آتوار پہ لگے دھوکہ وچ گوا تہ گھر پہ لگ دھوکہ گھر میں لگن بہم نا اوڑ تحریر نام گو تیل بہ آتوار دہ ضرور ہے آتوار دہ آ بہم آتوار دہ گھر دھوکہ تھی چھو میر وجہ نا مسئلہ نفر گھر اس کرو اتنے شرائط تمہیں پہ کرو بہت تم ات کرو پان وی کت نہیں تھی شرائط ونان مثال لڑائی گھس نا جگڑے گھس نا گھن تمیک کرو شرائط آئے اہن سا یہ چیز گھن میڈیا تھی ونان سی دوں لکھت سنو چیز تہد آ پاس یہ چیز مناسب آن شرائط تم کرو ساری قبول یا کرو تمہ سات ضرور کات تمہیں سات کر آتوار دہ ووت بہت پانچ فروری بعد واتے اوڑ